نو کرکٹ گو یتیم سریام مبارک پلیر نیرن شہرو گام سریام مبارک نیبرمس پلیرس 7 سال کشرس دِوان رازما دال نو ام کُے چھینا مے ملال گوبر ژٕ کیٛاہ کران باوسی پریکٹس کر جلدی کر رۄپیس 2000 ژیرو گو اچھا گو کیٛاہ حظ چھِ میچ کتہِ ییٚتہِ ٹنگرِ پٮ۪ٹھ جلدی کر 2,000 کیٛاہ چھُ کرُن نو میچس تراو نا رۄپیس 2000 یورٕ ہتا تم گِنٛدِو یہِ زار کیٛاہ گوٚو بیکلا یہ کتہِ چھُے زار یہِ ناو گوٚو زار یہ گیم اوا وۄنۍ کر جلدی رۄپیس 2000 ژیرو گو تتہِ لوگ میچ اچھا گوبرا میون اگر مانکھ نا تھاو ؤٹھۍ یہِ دسترخان پسترخان ہتا مو بہٕ چھُس کٔشیٖرِ ہُنٛد فیوٗچر اکہِ دۄہُک فیوٗچر تیُتھ بنہٕ بہٕ بوٚڑ پٕلیر ژےٚ گژھِ نہٕ گرے یِنۍ ہتا مےٚ کیٛاہ چوب دِیو انٹرویو اچھا انٹر ہتا خدا بوٗزِن ہتا کُس مول موج آسہِ یُس نہٕ پنُن شُر یژھِ ہیوٚر بڑان ہاں بہٕ نیرا تُل اگر مےٚ باسیو بہٕ یِمہٕ پتہٕ تماشہٕ پنٕنۍ کِنۍ لگیا ؤنِتھ کُس مول موج آسہِ ییٚمِس نہٕ اتھ منٛز خوشی آسہِ میون شُر گژھِ بنُن بوٚڑ پٕلیر میانہِ خۄدایا وۄنۍ گٔژھ میانٮ۪ن یِمن شُرٮ۪ن تہِ کینٛہہ تھدِ پایی دِتکھ نوکری بہٕ چھُس پنٕنۍ کِنۍ یِمن دپان چنگم ییٚتہِ نہٕ ژٲپِو تتہِ ژھٕنۍ مےٚ پتہٕ کیا ٹھیٖک ہو اصل پٲٹھۍ گوبرا ٹھیٖک ہو ہتا وٕچھ ہُم بارٕنۍ چھِنہ گِنٛدان زٕہٕنۍ ونہٕ بہٕ تِمن کہِ تلہٕ ژٕ مہٕ گِنٛد ہتا اگر ژےٚ بال پال آیی ژےٚ یی سُہ دب ژٕ چھُکھ نا کھۄرسن دِکچہِ ہیوٗ ژٕ چھُکھ نا لۄکُٹ ژٕ چھُکھ نا ڈُنٛگ اگر وٕچھکھ نہٕ بال کیٛاہ چھُس تراوان ہیلمٹ چھُ آسان اتا میانہِ خۄدایا مےٚ کٕم شُرۍ سٕنٛز خۄداین مےٚ کٕم شُرۍ سٕنٛزِ مگر ژےٚ چھُیا پاے برونٛٹھ ٲسۍ ونان ہے شُرۍ چھِ تیٖژ زن چھُ کرکٹ ٹیٖما مےٚ چھُ پٔزۍ پٲٹھۍ کرکٹ ٹیٖم وۄنۍ چھِ مےٚ 2 پرٕ اکھ امپیر بیٚیہِ یِمن یُس گرِ اوس کوچ وۄنۍ کر اَتہِ کٲم نا چندس تراو رۄپیس 2000 یہِ چندس تراو اتھٕ اَتہِ کر رۄپیس 2000 جلدی نہ ہوتہِ چھُکھ دپان بہٕ چھُس بڑاوان ہیلمٹ تہِ 2000 کتھ نِکھ یورے ٹورنامنٹ چھُنہ تتہِ گِنٛدنو اتھ کیاہ کرٕ اتھ بناو ییٚلہِ بٔڑِو بہٕ چھُس دپان ژٕ تھاو نظر اکہِ دۄہ تھاو ژٕ نظر ژٕ نِیَکھ مےٚ یورے پونٛسہٕ تھاو نہ اکہِ دۄہ کیٛاہ نظر تھاو اکہِ دۄہ کیٛاہ نظر مےٚ ووت آز ؤری نظر تھاوان کوتاہ 2000 جلدی میچو لوگ ہوٚتہِ رٹھ مگر پانہٕ چھُکھا کھیوٚن تتہِ چھِی نہ تِم ول وٲلۍ پل ول پٲلۍ آسان تِمن نِش ٲسۍ کھٮ۪وان بچہ دیوی منٛز کھٮ۪وان پتہٕ یِم اوا لگا نیرا نیر خۄدا ہٲنی رٕژ وتھ ہٲنی آز زیٖنِو میچ بوٗزوا نہ بہٕ چھُس خۄدایس آسان یُتُے منگان خبر ہُہ بوٚڑ اکھ کوٚت گوٚو نہ بوٚڑٕے اکھ چھُ مےٚ باسان سُہ چھُ وُنہِ شۄنٛگتھٕے بہٕ دِمے تٔمِس نظر ہتا گوبریا ہتا تہٕ یہِ چھُ ظٲہرا لانگانس پٮ۪ٹھ گوبریا او گوبریا تو ژیر کیٛاہ بہٕ گوٚو ٹوٹھ نہ ژٕ کیٛاہ چھُکھ شۄنٛگِتھ ہتا میچ چھُنہ نہ کیٛاہ یہِ کیٛاہ چھُے کیٛاہ چھِ أمِس زنان ہتا کۄسا زنان ژےٚ نَے وٕنۍ کوٚر یہِ ہتا تھلا زنانو چھُ مو تھلا یِکُن ہاو نہ مےٚ نَے کیٛاہ کوٚر یہِ زنانو چھُ مو یِمو کر اتھ پٮ۪ٹھ گژھکھ بین یہِ ایکشن مو کر ہتا وژھ یتھ کرٛاٹھ نہ ژٕ چھُکھ شۄنٛگمُت یہِ سامان لٲگتھٕے تو لگیا ؤنِتھ مےٚ نَے چھُ وۄنۍ نندرِ یِوان ییٚمہِ ورٲے ہوٚکھ کھیوٚو سُہ ترٛوو یوٚتانۍ روتلہِ دِتُن مےٚ کینٛہہ تہٕ دٲرِتھ یتھ دوٚپُن بہٕ اوسُس تراوان بولِنٛگ ہتا واے ہتا ختم کوٚرہوس بہٕ وَنے اکھ چیٖز ژےٚ چون فیوٗچر چھُ واریاہ برایٹ أسۍ ما گٔیی ژےٚ کرکٹرٕے ہوت نہ مےٚ چھُ پاے تہِ ہن چھُم اورے چھُم گام ژھٕنان تھۄکہٕ گام سٲری کرکٹس پتے راتھ اوسُے ہومُت ہُہ کرٛش جیل تو دنہٕ پرٛٮ۪تھ ژھٕنیا دنٛدس دنٛد پھاٹنایا کرٛش جیل اوس ہومُت ہتا تلو آے یِمنٕے لٔگوٕ نا تُہۍ لٔگِو نا یِمنٕے کُن پانہٕ کٔرِو محنت پانہٕ اکھ کتھ لٔجی مےٚ بُرٕ کیٛاہ اگر زن کرٛش جیل آو اگر تٔمِس ریسپیکٹ تہٕ عزت سانہِ کٔشیٖرِ منٛز چھُنہٕ یہِ کرکٹ تگان کٲنٛسی بٔے تیٖتۍ زانکھ تیٖتۍ پسنٛد مےٚ یہِ چھِ اَسہِ پننی غلطی بیکلا یہِ چھِ اَسہِ پننی غلطی ییٚتہِ ییٚلہِ تگیو اَسہِ تِمن عزت کرُن اَسہِ تگہِ ہا نہٕ پننٮ۪ن گۄڈٕ پنُن پتہٕ نیبرِم اَسہِ اوس گۄڈٕ کرُن پننٮ۪ن کٔشیٖرِ ہِنٛدۍ ییٚلہِ نہٕ وٕچھمُتٕے اوس کینٛہہ گۄڈٕ کوٚرُکھ تٔمِس کرٛہنِس پٔنٛزِس عزت پتہٕ پنٕنۍ ژھٕنِکھ کٔڑِتھ کٔرِو پنٕنۍ سُپانسر نو اگر تُہۍ نہ بہٕ کیٛاہ چھُس یہِ ونان کھس اَمہِ منٛز بوٚڑ بہٕ لاگناوس وٕنکٮ۪ن بجلی منٛز دِیو رۄپیس 2000 روزنی تنخواہ اگر اپٲرۍ سونٛچو تیٚلہِ چھُنہٕ اتھ فیوٗچر کِہیٖنۍ چھُ 29 ؤرین دِلہِ ویج تہٕ پتہٕ وٕچھو نو بٲے 28 وُہُر نیر تہٕ وۄنۍ کر کٲم لگیو چندس ژھٕن اتھٕ ژھُنُم دِ پونٛسہٕ پونٛسہٕ نو کتٮ۪ن ہو مےٚ چھُ رۄپیس 1000 ضروٗرت گوبرا موٗزوٗرۍ چھُس بہٕ کران 600 رۄپیہِ چھِ مےٚ دۄہس ٹھیٖک 2 نی صُبحٲے ہوٚمۍ 2000 نی بیٚیہِ کۭتیاہ گوٚو ژٕ چھُکھ ونان بیٚیہِ 2 اکوے اکھ گٔے 5 پتہٕ کیٛاہ بچو پتہٕ کیٛاہ بچو کوتاہ اوسُکھ زینان 600 اتے کھٔتی ژےٚ 4,500 یورٕ کھٔتۍ نا ماینس گوٚو نا مگر اکھ چیٖز چھُے نا سمپٔتی ییٚلہِ پگاہ گژھِ نا پٕلس تمہِ ساتہٕ زینو أسۍ ژٕ وَن پانے لۄکُٹ اکھ کرور مٔنٛزِم اکھ کرور بہٕ کرور 3 کرور ژٕ آسہِ نہٕ پتہٕ ونان رم کرور رٹھ 1500 تھاو چندس 500 کھیٚچ پانس آس واتان ژٕ چھُکھ صبحٲے دِوان دٔبنِتھ ہتھ ژلان یہِ دٔبِنۍ ہٮ۪تھ نا دٔبنی ہوت مہٕ لار دٔبنی ریسپیکٹ ییٚلہِ ژٕ مےٚ گری ونکھ مول یہِ چھُ دٔبی
کَتہِ لگٲیِتھ بیٹ یہِ کَتہِ چھُ پتھر تھاوان یہِ آسہِ نہٕ تھاوُن یہِ آسہِ تھاوُن مےٚ سۭتۍ یہ نا یہ ما ژٕ ژےٚ چھُتھ نہٕ یتھ زانُن بالہِ کُن دب تہِ ژٕ چھُکھ ہمیشہِ وِکٹس کُنٕے سوزان بال بیٹس گژھِ نہٕ لگُن نا روٗدُم گِلہٕ کمہِ کو گِلہٕ روٗدُم نو کمیُک کٔشیٖرِ ہِنٛدٮ۪ن ہُنٛد کیٛاہ چھِ بہٕ وَنَے اکھ چیٖز سپورٹ چھِ یِم کران مگر لاسٹس چھُنہٕ سُہ کُنُے لگان یِم چھِنہٕ کرٕنۍ بیکلا اگر اَسہِ تو کُل کٔشیٖرِ چھِ وٕنکٮ۪ن میچ وٕچھنہِ ہوٚتہِ میچ ہُمِس میچ صحیح اَسہِ چھِ واریاہ بٔڑۍ پٕلیر ییٚتہِ چھُنہٕ سپورٹ تہِ کران مےٚ نَے تِتھۍ پٕلیرٕے وٕچھمٕتۍ انٹرنیشنلس پٮ۪ٹھ بہٕ چھُس دپان اگر یِمن ہندوستان کٮ۪نٕے پٕلیرن سانہِ کٔشیٖرِ ہِنٛدٮ۪ن سۭتۍ ترٛایَن نا چٲنِس درٛے اگر زٕ گژھنکھ آوُٹٕے گۄڈنِکی زٕ آ وَنے پوٚز یِم تہِ کٲشِر کران تھوڑا بیوقوٗفی اگر پنُن ٹیٖم بناین تتھ چھُسکھ بہٕ سۭتۍ یِم اورٕکۍ پورٕکۍ نہ یِم چھِنہ یی کران اہن أکیاہ اوٚنُکھ اوترٕ نیبرِم پٕلیر ییٚتہِ کوٚرُکھ تٔمِس عزت تٔمِس لگہِ سٲری بلاے کٲشِر بِچٲرۍ زن ٲسۍ تتہِ سونو لیٖکم سونو لیٖکم تٔمِس گٔے لیٖکٕے ییٚتہِ ادا کٔشیٖرِ ہِنٛدٮ۪ن نِش نہ چھِ چلان بہٕ وَنَے سیوٚدُے کتھ بہٕ تراوس یہِ بیٹ مٔنٛزۍ کیازِ کران فقلت کلام فقلاتن کِتھ گٔے نہ باورا أسۍ ٹارچر کران وٲلۍ ژےٚ وٕچھُتھ نا تمہِ کھۄتہٕ زیادٕ چھِ آسان ییٚتہِ اگر ٹرٛانچہِ وٲنٛچہِ آسہِ نا کانٛہہ کھالان گرٕ تٔمِس آسان تماشہٕ وٕچھنہِ نیرے مےٚ چھُ ژیر سایڈ کشمیٖر اگر مےٚ باسیو بہٕ تہِ ہاو یِمو تماشہٕ وٕچھنہِ اَدٕ کیٛاہ توٗرۍ وٲتۍ بہٕ دِمہٕ ہا یِمن نہ میانہِ خۄداے ییٚلہِ بہٕ پننٮ۪ن شُرٮ۪ن ہٕنٛز یہِ وٕچھان چھُس نہ یہِ محنت کۭژاہ محنت چھِ یِم کران راتس چھُ آسان میون شُر ہتا ہیملیٹو پیٚیی ہتا گوٚبریا ہیملیٹو پیٚیی گوٚبریا ہیملیٹو روزان ییٚتھٕے نیرنا کیٛاہ ژٕ چھُکھ سیوٚد اتھ منٛز گژھان مختار مارہی ڈال مجھے جشنے وعلیکم السلام ہتا خٲرٕے چھا یژھان چھا چھُ ٹھیٖک شُکُر ژٕ چھکھا ٹھیٖک اصل پٲٹھۍ گُزاران دۄہا دۄہا کیٛاہ دٔلیٖلا خٲر مگر چٲنۍ یِم بچہِ تہِ نہ درٛاے کینٛہہ مےٚ آو نٮ۪برٕ کَنۍ سڑکہِ پٮ۪ٹھ گۄڈٕ درٛاو بوٚڑ اکھ بیٹ ہا دوٚیِم اکھ بیٹ ہا ترٛیٚیِم اکھ بیٹ نہ سُہ اکھ آسہِ درٛامُت بال اوا سُہ تہِ بال ہیٚتھ نہ نہ پوٚز گژھِ وَنُن اوا کیٛاہ خٲرٕے اوسا کیٛازِ تۄہہِ کُس اوسوٕ اتھ کِرکٹس کُن کران تُہۍ ژونیو وۄنۍ یہِ اتھ کُن نہ یِمنٕے ژون شُرٮ۪ن نہ وۄنۍ أزکِس زمانس ما ہٮ۪کو شُرِس ؤنِتھ تہِ کینٛہہ نہ دِژنَے پھٲش پٲش باسہِ یِمن اہن نشہٕ کرنہٕ کھۄتہٕ بہتر ژوٗرٕ کرنہٕ کھۄتہٕ بہتر چھِنہ أتھۍ کُن گِنٛدان چھِ بِچٲرۍ کران چھِ پنٕنۍ اٮ۪نجایمنٹ مےٚ تہِ وَنیو تَمہِ ساتہٕ مٲلۍ یی نشہٕ کرنہٕ خٲطرٕ چھُ بہتر بہٕ یُتھُے ووٚتھُس فیٖلڈس منٛز گۄڈنِچی بال آیہِ یتھ زنٛگہِ تتہِ پٮ۪ٹھ چھُس بہٕ ٹونٛٹے نہ مےٚ وٕچھُکھ یہِ چھا ژےٚ امی سۭتۍ ادٕ کیٛاہ نتہٕ بہٕ بوٚڑ پٕلیر آسہٕ ہا بوٚڑ نہ وۄنۍ بِچٲرۍ کرن نہ یِمے بنی بٔڑۍ پٕلیر اَکہِ دۄہ بنن یِم بٔڑۍ پٕلیر یہِ تھٲے ژٕ میانہِ کتھ یاد اما کتہِ انٹرنیشنل ناو کیٛازِ کٲشُر ناو ہتا نہ کھۄدٕ ییٚلہِ یِم دِہن نہ چانس کٲشرِس تیٚلہِ وَنَے بہٕ کتھ اکھ تیٚلہِ گٔے أسۍ 10 ؤری چنل چلاوان اَسہِ نَے وُنیُس تام گورمینٹُک کاکُد دِتُکھ زانٛہہ نہ وۄنۍ بِچٲرۍ کِرکٹر ہتا یِمن چھِ بِچارٮ۪ن اللہ تعالیٰ تھٲینکھ نہ گورمینٹ اوس نہ دپان گۄڈٕ دپان اوس ٹیلنٹ ہٲیِو اَسہِ ہایو 10 ؤری ہٮ۪تھ اَسہِ توٚر نہٕ زانٛہہ سُہ کتہِ گوٚو سُہ گوٚو ٹنلہِ اُکُن وۄنۍ چھُس بہٕ یِمن کِرکٹ باین کران پننٮ۪ن أپیٖل یہِ نہٕ سٲنۍ ہِش فِلما گژھِ وۄنۍ نہ کینٛہہ نہ گژھکھ نہ یِمن کرِ خۄدا صٲب نیبرِم تران تٔمِس آسان سٲنۍ مےٚ ناو چھُ JKP یس سۭتۍ لڑٲے پتہٕ وَنہِ یِم تُلِتھ گۄڈٕ وَنَے نہ تٔمِس آسان پٔتۍ کِنۍ برونٛٹھ کِنۍ گن ہے پُلیٖس وٲلۍ رٲچھ اہن وۄنۍ تہِ پوٚزَے چھُ ییٚلہِ مےٚ وٕچھان دپان آدھار کارڈ ہاو نہ ییٚتہِ کِس پٕلیرس بِچٲرۍ یِم پوزار دِوان پوزار خۄدا کٔرۍ میانہِ خۄدایا پننی رٲچھ کٔرِتھ پننہِ ہتا نہ کیٛاہ نہ پرواے موقعہٕ کھوژناو یتھا لوگو یہِ ما گژھِ بہٕ وَنَے اکھ چیٖز وَنَے ژےٚ اگر اَسہِ کِرکٹ مٲدان پنٕنۍ بنن تہٕ کِرکٹر پنٕنۍ بنن تہٕ ٹیٖم پنُن بنہِ اَسہِ تے چھُ مٲدان ییٚتہِ مگر تتھ منٛز ہٮ۪کو گِنٛدِتھ لٔٹھکِچ لوٚٹھ وۄنۍ اگر لٔٹھِس آو زورٕ ٹاس شانٛگشِچ مو کر کتھ ییٚتِکۍ لُکو لاینہِ بہٕ چھُس اگر ییٚتہِ لٔٹھکِچ آو زورٕ ٹاس سۄ چھِ ییٚتہِ اپور ٹیٖن اپور پتہٕ نہ حظ ترِ تتہِ واپس ییٚتِچ مو کر کتھ ییٚتِکۍ لُکو لاینہِ ییٚتِکۍ لُکھ لاے کیازِ اَسہِ تراونٲیِن یِم ووٹ دپکھ اَسہِ دیٛاوناوہو پتہٕ سٹیڈیم کیٛاہ گوٚو نہ بہٕ نَے چھُسٕے 200 لیٖٹر چھے 200 لیٖٹر دوٚپ مےٚ آے ژوٚلے مےٚ باسان بہٕ گژھٕ یِمن شُرٮ۪ن مےٚ باسان وٕچھنہِ مگر پوٚز چھُ ووٚنمُت تٔمۍ شٲعرن تٔمۍ جانتِین دوٚپُن کشمیٖر ایک باغ تھے یہ سوکھنے لگے میرے دل میں جو پول ہے ہیلو السلام علیکم وعلیکم السلام امپیر روزِ کھا امپیر دوٚپ مےٚ امپیر روزِ کھا امپیر اوا نہ حظ یہِ روٗزِتھ ہیٚکہِ کھا ژٕ امپیرا نہ حظ تگان کیٛازِ چھُم نہٕ فینٹاسٹِک اوا مےٚ چھُ تگان ہے وَلہٕ تیٚلہِ وات لگٲیِو وَلہٕ تیٚلہِ کر مےٚ یہِ کیٛاہ ووتُس ہُمن چھُ پیوٚمُت ہوٚتہِ امپیر یاد ہُمن چھُ پیوٚمُت ہوٚتہِ امپیر تراوتھ نہ ژٕ دالہٕ کیٖپرٕچ کیٛاہ ہو ٹینٹ ژےٚ رۄپیس 3000 چھِ لٲگِتھ سامان أمِس چھِ لٲگِتھ 3000 اَدٕ یہِ گِنٛدان کتہِ چھِو تُہۍ یِہوے چھنہ پرابلم گراونڈٕچ چھِ پرابلم نہ گراونڈٕچ پرابلم اہن بوٚڑ پہم گراوُنڈ گژھِ نہ آسُن اگر مےٚ پاے آسہِ ہا تُہۍ چھِو یہِ کرُن یہِ چھُ أسۍ کیٛاہ کرو دپان تُہۍ نبا لٔگِو نہٕ تُہۍ نبا لٔگِو دیُتکھٕے نہٕ گراوُنڈ واریاہ اطلاع کٔرِتھ زٕے بارٕنۍ باقٕے کتہِ چھِ تِمو ژٲلۍ
Na me kor khala umpire be. یہ کم کوری ژے فون Na kam ta ke kor phone to umpire hu ka ju boda. سُہ چھُ یِہوٚے تَس بیرِ تل وۄنۍ شۄنٛگِتھ دوٚپُن ییٚلہِ نہٕ Yan be ya ta lago kirkat pe ko gar ho. أسۍ ہیٚچھاو Acha pakar kya hai chak. نہ پتہٕ کر Pakesh muzir gari. Pakesh muzir. Na aç khazan jahal bawad avai ka. پتہٕ کر ہیٚچھِ Na نہٕ ichna ژٕ wichan. Ground toy. زینو گراوُنٛڈ اگر أسۍ اطلاع کرو کینٛہہ دِنہٕ Na کیازِ kamis kar kitla patim 7 vari vai jo ese itla karan. Pe ko gar. کرو کیٛاہ تیٚلہِ Pe ko gar agar main dobar wonu na. जुड़ चुके हैं हमारे साथ हमारे संवाददाता फयाज अहमद। तो क्या चाहते हैं आप फयाज अहमद, क्या चाहते हैं? हम के तो प्रत कोई खेलता है हम के देखो ग्राउंड इधर कोई नहीं होते हैं इधर कुछ भी सामान देखो हमारे जो प्लेयर हैं इनके साथ होते हैं बहुत गलत अगर हमारे प्लेयर आ गए आपके बाहर के प्लेयर आ गए हमारे प्लेयर को क्यों बाहर निकालते क्यों के कौन से आपके ये पावर हैंगे आप क्या चाहते हो? हम चाहते हैं हमारे जो इधर के हैं टैलेंट इसको बढ़ावा दें हम के बाहर के हीरो मत लाओ इधर हम बेइज्जती करेंगे उनको हमारे जो है कश्मीर के जो बैट्समैन जो इधर के टैलेंट है खेलने वाले हैं हमारे लोगों से भी ये गुजारिश करते हैं कि अपनों को मौका दो। अपनों को मौका दो इनके साथ देखो क्या करते हैं कल बेचारे को बैट्समैन को बाहर फेंकते हैं इधर के जो ब्रांड है कश्मीर के 2-3 वो स्पॉन्सर करते हैं बाहर के उनको अरे ये कश्मीर के इतने बेचारे बैट्समैन क्रिकेटर है इनको करो स्पॉन्सर इनके भी घर चलते हैं बेचारे के इनसे तो यही आपकी गुजारिश यही मेरी गुजारिश है बाकी ग्राउंड ये देखे जिसमें खेलते हैं बैट थोड़े होते हैं ना ग्राउंड होने चाहिए देखो बाहर जब हम जाते हैं उधर गली गली एक एक पार्क होते हैं एक एक ग्राउंड होते हैं इधर नहीं है बाद में बोला जाता है कश्मीरी खराब है। किसके खराब है हम किसके खराब मुझे बता किसके खराब अगर हमारे पास ग्राउंड होते हमारे बच्चे खेलते ये ड्रग्स नहीं करते ये कोई गलत काम नहीं गलत कदम नहीं उठाते ये क्रिकेट खेलते इधर किधर खेलते मुझे हमारे बच्चे को जाने पड़ते हैं इस्लामाबाद गिनने हमारे बच्चे को जाने पड़ते हैं इधर दूसरे इलाके में गिनने हमारे शांगस में देखो मैं अभी बोलते हैं शांगस का क्योंकि दूसरे इलाके का मुझे पता नहीं है ऐसे ऐसे कितने गांव होंगे जिनके अंदर ग्राउंड नहीं है जिनके अंदर फैसिलिटी नहीं है तो वो लड़का बेचारा करेगा ड्रग्स वो लड़का बेचारा करेगा कुछ गलत काम जिसके पास ये खेलने के लिए ग्राउंड तक नहीं है हर एक एमएलए और हर एक से रिक्वेस्ट है पॉलिटिशियन से कम ये बेसिक नीड्स हमें दे दो ये जाते हैं दूसरे इलाके में अपनी खड़ पेंसिल चमकाएंगे हम अपने इलाके में इनके नहीं चलते हैं अपने ये इनके लास्ट मौके थे अब ये जिंदगी में कभी नहीं जीतेंगे चलो शुक्रिया कभी नहीं ये फकलत पार्टी निकली है इन्होंने कुछ नहीं किया आवाम के लिए चलो कुछ शुक्रिया हमारे साथ जुड़ने के लिए थैंक यू सो मच।